از بوز سٲنۍ عرضی، در دل رسول عربی۔ از بوز سٲنۍ عرضی، در دل رسول عربی۔ گۄنہن بنیم مےٚ شٲدی، در دل۔ گۄنہن بنیم مےٚ شٲدی، در دل۔ نظرا دِیَم سُہ دلبر، عملن مےٚ وقتِ آخر۔ نظرا دِیَم سُہ دلبر، عملن مےٚ وقتِ آخر۔ برکت کرم مےٚ غٲبی، در دل۔ بڑ بڑ برکت کرم مےٚ غٲبی، در دل۔ واتَے قبرِ اندر پرٛژھنم نکیر و منکر۔ واتَے قبرِ اندر پرٛژھنم نکیر و منکر۔ دپنم ژےٚ کُس نبی چھی، در دل۔ دپنم ژےٚ کُس نبی چھی، در دل۔ ہاوان ژےٚ کُن اِشارٕ، آ میانہِ تاجدار۔ ہاوان ژےٚ کُن اِشارٕ، آ میانہِ تاجدار۔ کرنم رہا مےٚ جلدی، در دل۔ کرنم رہا مےٚ جلدی، در دل۔ در دل رسول عربی، در دل۔ صراطس دو بتار، آ میانہِ تاجدار۔ صراطس دو بتار، آ میانہِ۔ چانے نار دیدی، در دل۔ چانے نار دیدی، در دل۔ عاشقو کٹھُک تُلان ہوئی، جنتس ژےٚ کیٛاہ کرُن چھی؟ عاشقو کٹھُک تُلان ہوئی، جنتس ژےٚ کیٛاہ کرُن چھی؟ برونٛہہ کنی ییٚلہِ ژےٚ آسی، در دل۔ برونٛہہ کنی ییٚلہِ ژےٚ آسی، در دل۔ صادقو عمل ژےٚ چھے کم، ذلیل ہیٚکی نہٕ جہنم۔ صادقو عمل ژےٚ چھے کم، ہیٚکِن جہنم۔ نٲلۍ چھے لولہٕ چہِ تسبیح در دل۔ نٲلۍ چھے لولہٕ چہِ تسبیح در دل۔ از بوز سٲنۍ عرضی در دل۔ در دل رسول عربی۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ پروردگارا سون جمع گژھُن قبول، کریما سون سمُن قبول، اے کریما سون نعت پرُن قبول۔ پروردگارا کر دادن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، حاضر بیمارن شفا، یِم اتھ دٲرۍ یِم بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا۔ پروردگار یِم در بستر بیمار تِمن شفا۔ کریم یِم زیرِ نظر بیمار تِمن شفا۔ اے کریم خدا یِم ہسپتالن اندر بیمار تِمن کر شفا۔ کریم آسمانی زمینی بلایو نِش نجات، واردات و ایکسیڈنٹو نِش نجات، ہنگ تہٕ منگ مرنہٕ نِش نجات، غیلاتو نِش نجات، وارداتو نِش نجات۔ پروردگار یتھ جماعتس کر پنٕنۍ یٲری، پتھر پیمٕتٮ۪ن پنٕنۍ یٲری۔ کریما یُس یتھ مصیبتس منٛز سُہ کرُن آزاد، یُس یتھ غمس منٛز سُہ کرُن آزاد، یُس یتھ تکلیفس منٛز سُہ کرُن آزاد، یُس یتھ پریشٲنی منٛز سُہ کرُن آزاد۔ اے کریما سٲنۍ حاجت روا، کریما سٲنۍ مقاصد روا، ربا سٲنۍ مطالب روا۔ پروردگارا سانٮ۪ن ارواحن کر مغفرت، حاضرین امواتن مغفرت، یِم کٮ۪ن امواتن مغفرت، یِم حال حالے درٛاے تِمن مغفرت۔ ربا کرُکھ تُہُنٛد عالم جان، اَسہِ کر دۄشوَے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، ولِتھ نیٖزِ خلت ایمان۔ یہِ کلمہٕ معظم تہٕ نِوان نِوان، دِلو دپان جٲنی تہِ سٲنی نام۔ صلی اللہ علیہ۔